ولن پنس رحمت مز امیر کبیر سری پڑو رحمت اللہ امیر کبیر میر سید علی حمدانی آو ترئی لٹ سری پڑو رحمت اللہ علیہ یم سندس مرہون منت یس محسن کشمیر یس محسن کشمیر اگو محسن انسانیت سگو محمد الرسول اللہ صلی اللہ علیہ وسلم اگو محسن کشمیر من لم یشکر الناس لم یشکر اللہ اس نو لکن ہن بن شکر گزار سہ ہیک نو رب سن تے شکر ادا اشاق یمس یون کڑ نبر یم ڈائی کوینٹل یون زاج پن وقت شدویم سوال ونکنس سارنی تعویز نر ونکنس سارنی ایسے پنداو نر ونکنس سارنی ایسے باقی باقی دج نل اس لاگن ون چودہ شیت پانچتی ہجری من پنس بچس ششتر کور یہ کھوچن توہم پرستی بدشگونی امس ششتر کور لاگن وہرس تام ہتہ کیا لوگس نظ یہ نت کھوچن ششتر کور اشن بودمت یہ کم نیت یہ کور یہ لاگن اگر ات حالت اندر گزری کھا اویزان کرس پروردگار یہ گھس نا لاگ یہ دین السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الفرقان الحميد والقران العظيم بدا اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ويل لكل همزه لمزه الذي جمع مالا وعدده يحسب ان ماله اخلده كلا لينبذن في الهتمه وما ادراك ما الهتمه نار الله الموقده التي تطلع على الافئده انها عليهم مؤصده في امد ممدده رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم إنا نسألك الهدى والتقى والعفاف والغنى اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين اچھو گناہ کرے اتھو گناہ کرے
ژٕ کر عفو وۄنۍ خۄداے میانے، أچھو گۄناہ کٔرۍ اَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، کھۄرو گۄناہ کٔرۍ کَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، کھۄرو گۄناہ کٔرۍ کَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، دِمَے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کَرَے تہٕ کَرٕ کیٛاہ، دِمَے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کَرَے تہٕ کَرٕ کیٛاہ، مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، أچھو گۄناہ کٔرۍ اَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، سۄ جاے کانٛہہ چھَنہٕ مےٚ ییٚتی نہٕ بَپا، فساد کوٚرہَے لُکَن اَندَر پوٚز، سۄ جاے کانٛہہ چھَنہٕ مےٚ ییٚتی نہٕ برپا، فساد کوٚرہَے لُکَن اَندَر پوٚز، مےٚ پوٚز تَمامو وَتو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، مےٚ پوٚز تَمامو وَتو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، کھۄرو گۄناہ کٔرۍ کَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، مےٚ ترٛوو شیطان تہِ پَتھٕ خبر چھے، ژٕ زانوُن چھُکھ لَگَے بَناوَس، مےٚ ترٛوو شیطان تہِ پَتھٕ خبر چھے، ژٕ زانوُن چھُکھ لَگَے بَناوَس، یِتھٮ۪ن نہٕ شُبِہے تَتھٮ۪ن گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، یِتھٮ۪ن نہٕ شُبِہے تَتھٮ۪ن گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، کھۄرو گۄناہ کٔرۍ کَتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، رباش مُظفر تھٲوِتھ چھُ چانی، رحیٖم ژٕے چھُکھ کریٖم ژٕے چھُکھ، آش مُظفر تھٲوِتھ چھُ چانی، رحیٖم ژٕے چھُکھ کریٖم ژٕے چھُکھ، گۄناہ مےٚ نَتہٕ پوٚز حَدو نٮ۪بر کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے، گۄناہ مےٚ نَتہٕ پوٚز حَدو نٮ۪بر کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانے،
أچھو گناہ کر اتھو گناہ کر سُ کرو پھوون خدائی میانے کھرو گناہ کر کتھو گناہ کر سُ کرو پھوون خدائی میانے واجب الاحترام امام مسجد انتظامیہ مسجد اللہ تعالیٰ سندین بے شمار حمد و ثناہن سیت درود و رحمت درود و عظمت درود و برکات برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم قریباً گزرے پانچ وری یل یت بستی اندر اک دینی پروگرام اہتمام اس کریاو شیم وری ژاو یل اس بیہ دیت ربن موقع کنل ون چہ ہمسائے بستی منز اک دینی مجلس ہند اہتمام مے شاگرد سنز حاضری منز کرنک غرض کیا چھو کہ بودن کہ بودناون کہ ہچن تہ کہ ہچناون کیاز سیدنا ابو امامہ سری پڑی رضی اللہ تعالی یل صحابی سننا واسیون پرن گچ یہ وراثت فرماون تبرانی شریف کے حوال فی معجم الکبیر فرماون نبی رحمت صلی اللہ علیہ وسلم کر بیان من غدا الی المسجد یس صاحب پنہ گر درو مسجد شریفس کن اگرچہ غدا سے عربی پٹ ون صبح کس وقتس مگر یل اس باقی احادیث پڑھن تچ ملن عمومس پٹ دلالت یعنی یم سات تی مسلمان گر نیر مسجد شریفس کن نیت کیا آسس لا یرید الا امس آس نیت یتیوت ان یتعلم او یعلمہ بس یم از طبقہ مسجد مس لا یرید الا ان یتعلم او یعلمہ یہ نیر گر نیت آسس بہچنا وقت یا بہچ یم ذکردار مسجد مز چنا یا ہچن نت ہچنا کان لہو اجرن ام سند خاطر اجر کا اجر حاجن تامن حجت ہو پار کرزو گور ام سند خاطر اجر اکس ہوئے سبنس حجس برابر اللہ اکبر ساڑ چور لچھ پانچ لچھ شی لچھ سات لچھ خرچاون پریویٹ انسان بیہ تن کنفرم اگر نہ حلال پانچ آس کر قبول تیو تھی سارے معلوم اگر کن قسم کوتاہی گئی کمزوری گئی واریا خدشات روزان یم مجلس خاطر صرف شرط نیت گز درست آس نہ گھ مے آسن ہاو باو نہ گھ تن بی انٹینشن صرف گھ آ ون والس نیت صحیح بودن والس نیت صحیح اجرن کاجر حاجن حجتو نام اعمالس لیکھس اکس مکمل حاج سبنس حجس برابر ثواب پروردگار اللہ اکبر ہچن کیا قرآن ہچن کیا حدیث رسول صلی اللہ علیہ کیا دے ابشرو بہاد القرآن میانو امتیو خوش روزو یت قرآن پاکس متعلق فإن طرفہ بید اللہ امیک اخ ان چھوٹ مت پنس دست مبارکس اندر پروردگارن وطرفہ بعیدیکم
بیاکھ اند چھو ترومت تہندس اتھس مز ربن اکھ اند اکھ سرہ چھو امہ قرآن پاکک روٹمت پنس اتھس مز دست مبارکس مز پروردگارن بیاکھ اند چھن ترومت تہندس اتھس کن میانو امتیو تو کیا سا کریو فتمسکو بہ یس ان تہ کن تہ رٹ زیو مضبوطی سان یل تہ قرآن رٹو مضبوطی سان یل تہ دین رٹو مضبوطی سان یل تہ محمد رسول اللہ صلی اللہ علیہ وسلم سنز تعلیمات رٹو مضبوطی سان بشارت کیا چھو ہوت گئی بوزنس ہیچنس تو ہیچناس یت گئی رٹنس رٹنس کیا بشارت چھو فَإِنَّكُمْ لَن تَدِلُّوا وَلَن تَحْلِقُوا بَعْدَهُ أَبَدًا بشارت بوجھو ہے گبرو بشارت بوجھو بزرگو بشارت بوجھو ماجو بشارت بوجھو کوڑیو بشارت بوجھو ماجو بشارت بوجھو کوڑیو بشارت بوجھو جوانو بشارت بوجھو بزرگو یمو حالاتو تو از چھو کرمت پریشان کوڑ گئی گمراہ نیچو گو گمراہ کوڑ گئی بہرارو نیچو گو بہرارو کوڑ چھو کوڑ چھ وت ڈجمس نیچو چھ وت ڈولمت نچھ یہ مانن مول سن نچھ مانن ماجو ہند معاشر گو خراب سری دیون پننے جائے اکی سکھ تان چوی چھو خراب یہ خراب یہ خراب فرماون فَإِنَّكُمْ لَن تَزِلُّوا ول سا بہ ون ہو تہ کت پٹ ہیو ام نش باز ول سا بہ ون ہو تہ کت پٹ گچھو ری اسٹیبلش ول سا بہ ون ہو تہ کم سد کریو ری بلڈ اگین اور سوسائٹی کت پٹ سا کریو نہ چھ لڑائی چون نہ چھ جھگڑ چون نہ چھ اکس اکھ تان دین نہ چھ اکس اکھ تیز کر نہ چھ اکس اکھ تنقیس کر نہ چھ اکس اکھ تحقیر کر نہ چھ اکس اکھ بلیم کر نہ چھ اکس اکھ کلیم کر تیل کیا شکارن احتساب چھکارن بس مجلس چھ امے خاطر احتساب چھکارن اما بہ بچہ گمراہی نش اما بہ بچہ ہلاکت نش کم سی ناو سیت ناو سیت تعداد سیت شکل صورت سیت پلو پشاکو سیت مال و دولت سیت باغاتو سیت یم گئی ضروریات زندگی اگر بچن چھو گمراہی نش اگر بچن چھو ہلاکت نش یم چیزن آج کورمت مسلمان ہلاک یم چیزن آج کورمت انسان ہلاک ہلاکت نش بچنک سامان چھو فتمسکو بہ پنن اند رٹو مضبوطی سان قرآن ہیچھو قرآن ہیچھنائیو قرآن پڑھو قرآن پڑھنائیو وچھو مے کوتا تعلق چھو مضبوط با قرآن با محمد رسول اللہ صلی اللہ علیہ وسلم گر تمہیں خواہی مسلمان زیستن گر تمہیں خواہی مسلمان زیستن نیست ممکن جز با قرآن زیستن اگر سے خواہش چھے تماشی ہرس چھ شوق چھ ذوق چھ بہ گھوس بنن پکا مسلمان سچا مسلمان بہ گھوس بنن پزور مسلمان بہ گھوس بنن وفادار مسلمان ناو کیا چھ تو کیا نہ چھ ناون پٹھ سو نہ لڑائی حنفی شافعی مالکی حنبلی کیا کیا ناو دیٹ از سیکنڈری اس پہ نہ لڑنے کی اجازت ہے نہ جھگڑنے کی اجازت ہے یہ ایک باغ ہے اس باغ میں مختلف اقسام کے پھول پائے جاتے ہیں سب پھول اپنا اپنا رنگ دکھاتے ہیں اپنا اپنا بو دکھاتے ہیں کسی کو ایک دوسرے پہ تنقید و تنقیس کرنے کی اجازت نہیں ہے کوئی ٹھیکہ دار نہیں ہے کسی کو تکبر کرنے کی اجازت نہیں ہے کسی کو یہ سند حاصل نہیں ہے only I am صرف میں ہوں نہیں ہم سب مسلمان ہیں ہم سب مسلمان تھے اور اللہ کے فضل سے ہم سب مسلمان رہیں گے انشاءاللہ
جنازس من پڑو دعا کنیل ون کیو تی کورمت اکویاد ویر کیو تی کورمت تھجوار کیو تی کورمت چنگن کیو تی کورمت بانڈر پار کیو تی کورمت اکویاد اکوی کروا کن واریا کرو یاد ساری کرو یاد کیا کرو ساری کرو یاد ساڑن ساتن ہتن ورین اخ کورمت یاد ولن پنس رحمت مز امیر کبیر ساری پڑو رحمت اللہ امیر کبیر میر سید علی حمدانی آو ترئی لٹ ساری پڑو رحمت اللہ علیہ یم سند مرہون منت یس محسن کشمیر یس محسن کشمیر اک گو محسن انسانیت سو محمد رسول اللہ صلی اللہ علیہ وسلم بیاکھ گو محسن کشمیر من لم یشکر الناس لم یشکر اللہ اس نو لکن ہن بن شکر گزار سو ہیک نو رب سن تے شکر ادا اشاق یم اس یون کڑ نبر یم ڈائی کوینٹل یون زاج پن وقہ دم سوال ونکنس سارے تعویز نر ونکنس سارے اس پنداؤ نر ونکنس سارے اس باقی باقی دج نل اس لاگن ون چودہ شیت پانچتی ہجری مز پنس بچس ششترو کوڑ یہ کھوچن توہم پرستی بدشگونی امس ششتر کوڑ لاگن وہرس تام ہتا کیا لوگتس نز یہ نت کھوچن ششتر کوڑ اس بودمت یہ کم نیت یہ کوڑ یہ لاگن اگر ات حالت اندر گزری کھا اویزان کرس پروردگار یہ گھس نا لاگ یہ دین یہ دین کی ونک صبح گھر نیرو تھی ازو پڑھن بسم اللہ توکل تو علی اللہ لا حول ولا قوة الا اللهم انی اعوذ بک من ان ادل او اضل او ازل او اضل او ادلم او اظلم او اجهل او یجهل یم دعا چھایاد چھایاد یم دعا کت کرو اس یاد اچو لڑائی اچو جھگڑ اس دبا بویوت اس دبا بوی چھس وفادار یل سام ہم نوانن وول وفادار نبودن وول وفادار گرس مز دہ بوت اکس نیاد بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ ساڑن ستن ہتن ورین کور اک دعا یاد سد کور اوڑی سد کور مین گوبر تھزو یاد اللهم من احییته منا فاحیه علی الاسلام ومن توفیته منا فتوفه علی الایمان مانے تگن زان زا نکر زان کوشش کرا بس کی ون آمت تھی بوزو اگر تھی سوال گھس پت کرزو یل بہ خطب مکلاؤ خطبس دوران وزو نہیں تھوت اگر کس کنفیوژن روز بس یت کہین پرواہ چھن اللہ تعالیٰ کر رحم اس پان ون ہمسائے تس پان ون رشتہ دار تس پان ون رفیق تس پان ون شفیق تس پان ون نہ ملال نہ حتق نہ پان ون حسد نہ بگز نہ کین نہ عداوت اس سری اکس اک سند خیر خواہ دپو انشاء اللہ اس خیر خواہ کیا اس ون آمت لا تدخلون الجنة حتى تؤمنوا ایمان بغیر نہ گھس کنل ون کی مسلمان جنتس یوتام نہ ایمان زانک ایمان انک مگر ایمان نہ توتام مکمل کی ولا تؤمنوا حتى تحابوا ایمان نہ مکمل یوتام نہ پانے ون آسی محبت اگر اندر چوروس مکلو اگر اندر چوروس پڑتن پانچ وقت نماز بلکہ ونس بہ شو وقت نماز پڑتن کرتن تلاوت کرتن ذکر اذکار اگر اندر چوروس کوش لفظ یہ اگر اندر چوروس ایمان دیس نہ فائدے یوتام نہ مسلمان مسلمان ست محبت کرن وول اوے دچک سلام اخ مقصد یت فرموخا ولا دلکم علی شیء اذا فعلتموه تحاببتم
وان دمو بنسك نسك دنوال نسكي كيميا محمد الرسول الله صلى الله عليه وسلم بوان هون تويس عمل يل تويس عمل كريو سنسك اپنو تويس لرائي نفرت پروردگار توي دي محبت ذات پاک حضرت الله سنسك كاشو افشو السلام بينكم حنفي کرزو نا حنفي سيوت اهل حدیث کرزو نا اهل الحدیث سيوت شافي کرزو نا شافي سيوت مسلمان کرزو مسلمان السلام سلام ست اقدی و عجر سواب بے بڑائی و تمہن محبت شفقت ذات پاک حضرت اللہ دعا اس کرن جناد سندر سد پڑن اڑے اللہم من احییتہ مننا فاحیہ علی الاسلام ومن توفیتہ مننا فتوفہ علی الایمان ای زند تھون والے رب یتام زند تھائک تو تام تھزی اسلام اس پٹ زند ای موت دین والے رب یتام موت ست اس ملاقات کرو یل کرو تل کرو مگر کرن زی بحالت ایمان کرن زی بحالت اتھس بے ہن تی امام سب تی بت توی تی تھاو یاد ساری تھاو یاد اللهم لا تحرمنا اجره ولا تذلنا بعده ولا تفتننا بعده یہاں تی گست پڑھیں بلکہ سخ دعا ہیچنوے اس علماء کرامو صحیح احادیث چ روشنی مز یم جناد اس مز حکو پڑھت یم جناد اس مز حکو میانو عدیدو میانو شفیقو اس وچھو اس کو تا تعلق چھو دین سید اسلام سید قرآن سید حدیث سید مضبوط سو تار امی سید فکرے یلی اس پانس پانس کرو احتساب ونچن اس مبادیاتی دین گمیت ہیچن کچھو آریا بہر شو آریا اکیس اکٹیز شو آریا تنقید شو آریا مگر مبادیاتی دین تی شنوین ایسی مکمل بچکھا ہلاکت نش بچکھا گمراہی نش بچکھا کمزوری نش بچکھا خجل خاری نش بچکھا بے عزتی نش بچکھا بد اخلاقی نش بچکھا بے شرمی نش بچکھا نافرمانی نش یل مضبوط آسی دین ست رشتہ ول آز وچھو اس میں سور پڑ اشا یہ سور 1435 ہجری مز زاننچ کوشش کرمت اچھ ون سورہ حمزہ کیا چھس ون زو سور چھ شروع کرمت ربن لفظ وائل ست وائل لکل حمزہ لمزہ بیاکھ سور وائل للمطففین اکھت ژدہن سورن من زو سور یم ربن چھ شروع کرمت لفظ وائل ست کم ست اکس سورس من اعراض الناس تذکر بیس سورس من اوال الناس تذکر یہ تر گبرن فکر یہ تر بزرگن فکر یل تم توجہ تھاون اکس سورس من انسان ہند عزت تذکر بیس سورس من انسان ہند مالک تذکر مالک نسا تزو کانس ہندس مالس نسا تزو کانس ہندس عزتس اس کانس ہندس مالس ستاون وول تمس تیوال اس کانس ہندس عزتس پت لگن وول تمس تیوال ویل کیا حض گو فرماون ویل گو تباہی بربادی ہلاکت ستیاناس سگس ہلاک یہ رب کرن اکس بندس قرآن مجید مز تحریک پیش دپان چھ وول تم سات تباہی تم سات بربادی تم سات ہلاکت تم سات ستیانسی تم سات کر سا ہے کر یم سو چ لکن ہندس مالس آسک زاگن یم سو چ لکن ہندس عزتس آسک زاگن تم سات ویل چان خطر تم سات تباہی چان خطر اخ مانے گو یہ بیاخ مانے گو ویل چی جہنم سندر اخوادی جہنم سندر اخوادی فرماونی چھ تیز خطرناک جہنم چھپان امی وادی نش منگن ربس نش نجات ربس نش
یہ کم سند خاطر اس ہندس عزت پتہ لگ اس ہندس مالس پتہ لگ تہند خاطر تہند خاطر کیا گبرو بھائیو مسلمانو اکس اک سندس عزت کرو روچ اکس اک سندس عزت کرو حفاظت ابن ماجہ حدیث نمبر 2567 امام حاکم اونمت المستدرک الصحیحین کے حوال کتاب البیوس مز کتاب البیوس مز راوی عبداللہ بن مسعود سری پڑھو رضی اللہ تعالی فرمان الربا 73 بابا سودس حبا شو 73 درواز میانو امتیو سودس شو 73 درواز کتا درواز 73 درواز گور کرجو فرماون و ایسرها مثل عین کہ ہر رجل امه سودس شو 73 درواز 73 درواز سودس من چھو لکڑ درواز تیتھوئی زن تے کر کان شخص پنی ماج سیت نکا پنی ماج سیت وش استغفر اللہ پوڑ الحمدللہ میں کیا پوڑ الحمدللہ ام ساتھ چھو پڑھ نہیں استغفر اللہ ام ساتھ چھو پڑھ نہیں استغفر اللہ رب دین ایسی سود نش معافی رب العالمین کرن سن گناہ معاف آمین فرموک یہ گو لکٹ سود زن تے کرے پن ماج سے نکاح ہوتا ہے پتہ ہے نکاح ہوتا ہے پتہ ہے مگر فرموک و ان ارب الربا و ان ارب الربا سودو من سارے خود بڑ سود میں کو تھجو تو توجہ اشوان گناہن چھ تر قسم اک گو سغائر بیاکھ گو کبائر بیاکھ گو اکبر الکبائر لکٹ گناہ بڑ گناہ بڑو گناہ منز تہ بڑ گناہ بڑو گناہ منز تہ بڑ گناہ سود چھو بڑو گناہ منز مگر سودو منز تہ ساروی کھوتہ بڑ سود اکبر الربا یا حدیثن ون ارب الربا ساروی کھوتہ بڑ سود ارز الرجل المسلم ارز الرجل المسلم کان مسلمان آسی بیس مسلمان سندس عزت اچھالن ٹھیس وات داون ساروی کھوتہ بڑ سود کھار کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم تل سا آج دیو موبائل اس نظرا آج دیو سوشل میڈیا اس نظرا آج دیو فیس بک اس نظرا آج دیو واٹس اپ اس نظرا آج دیو انسٹاگرام اس نظرا آج چھ سوشل میڈیا ذریعہ اکس اخیون عزت اس تخت و تہراج کرن ذلیل کرن کھار کرن کرن وول کس کرن وول کس جواب دیو مسلمان یمس کرنے یوان سو کیا مسلمان یمس کمٹ چھک لیکھن یمس تیز چھک کرن واز چھ پڑن گنٹس یمس نہ واز فکرے تر سو چھ لیکھن مولوی چھ ان پڑھ سو چھ لیکھن یہ گو سور انا للہ و انا الیہ یس قوم علماء لکھ پنس واٹس اپس تو فیس بکس پہ یم گئی سور سو قوم گچھا کامیاب گچھا کامیاب یس قوم پنن علماء لکھ یم گئی کھر کھر تچ لکھن کمٹ کیا چھ لکھن کھر یم پنن علماء ونن کھر سو قوم گچھا کامیاب کامیاب گچھا یم پنن علماء چھ لکھن یم گئی ذلیل یم گئی ذلیل یم پنن علماء لکھن یم گئی بات جن انا للہ و انا الیہ اور سمجھتا ہے کہ میں نے کمال حاصل کیا سمجھتا ہے کہ میں نے میدان جیتا اس کو معلوم نہیں ہے بڑن سود کھارن مذکر بیان محمد رسول اللہ مسلمان کس گو
مسلمان کس گو یم کلمہ پڑ یم نماز پڑ یم روزہ تھائی یم زکات دیت یم حج کر بنی الاسلام علی خمس اسلام شو پانچ پلر گنک شو شہادت تائن شہادت گسن ون کی شہادت تائن دون چیزن ہن شہادت رب سند کن رچ بے رسالت چ جناب محمد الرسول اللہ و اقام الصلاۃ بے کری نماز قائم و ایتاء الزکات بے دے و صوم رمضان بے تھائی ماہ رمضان چ منگہس دبیوس پروردگار شابان چھ چلن آز اس دہس ترے شابان ژاو ژورم شابان اس وات نئی ماہ رمضان است اس وات نئی ماہ رمضان است اس وات نئی ماہ رمضان است پت دی ماہ رمضان اک سیام تے قیام کرنک توفیق شن رتن سلف منگن دعا اللہم بلغنا فی رمضان کتن رتن شابان است رجبس مزے اس نو مولوی منگن دعا یت پہ مولوین یاد شابان است رجبس مز اللہم بارک لنا فی رجب و شابان و بلغنا رمضان اتمین اس مولوی سب اس کنست مولوی سب بو مولوی سب بو مولوی سب میں پہ یاد تربیتی چیتی تیمو شن رتن منگن دعا اس پہ رجبس مز یاد اللہم بارک لنا فی رجب و شابان و بلغنا رمضان تم شن رتن منگن دعا پروردگار اس واتن از رمضان است پت بی شن رتن منگن دعا پروردگار ونی ماہ رمضان اس مز کور تی کرزی قبول تی کرزی نہ مونگ از دعا تو نہ کور ماہ رمضان اس تی چے سگری ماہ رمضان اس تی گند زار ماہ رمضان اس تی چو شراب ماہ رمضان اس تی کر بد اخلاقی موبائل پہ واٹس ایپس پہ انسٹاگرام پہ باقی سائٹن پہ باقی سائٹن پہ فرموک و صوم رمضان و تحج البیت من استطاع الیہ سبیلا بے گو سو پک مسلمان یمس طاقت دی تو پت کر حج بیت اللہ کرنوین یت جماعت حج بیت اللہ واتنوین سانین اولاد واتنوین سانین والدین واتنوین ونن والن تو بودن والن دبس چھو حجک فرض پوچم رکن اسلام مولوی انور ون شپیانی سری پڑیو رحمت اللہ علیہ چھو حجک فرض پوچم رکن اسلام خدا رچی نس قیامت کس دوہستا آم بیلی دعا اسس پڑھن میں اس نے فکر ترن کیا مگر زساس کنوہس مز طور میں یہ فکر یل کووڈ گو مولوی صاحبن کیا چھ یہ دعا منگمت کیا جو دون ورین رکیو حج دون ورین رکیو وچ امس کتہ نظر اسمس دون چاجک فرض پچم رکن اسلام خدا رچی نس قیامت کس دوہستا آم خدا ات رکن پاکس پوش نوین زام گچھن ٹھہر زام گچھن رکاوٹ زام رکن بیت اللہ استوا مگچھن وبائی بیمار بیزا دین وبا نش نجات امین خدا ات رکن پاکس پوش نوین پنن ات پیٹ برابر سائے تھوین پنن ات پیٹ برابر سائے تھوین توحید تی بونن رسالت تی بونن نماز تی پڑن زکات تی دیون سیام تی دورن حج تی کرن طاقت است مگر یہ لارزاو کرن ایو المسلم افضل مسلمانو مز کس حض خشت مسلمان تھود مسلمان افضل مسلمان کس و نک نماز پڑن والا نماز پڑن والا روزہ تھاون والا حج کرن والا زکات دین والا پلرس آف اسلام فنڈامنٹل آف اسلام بیسک آف اسلام ام بغیر شاہ مسلمان مگر یہ پرسناو ایو المسلم افضل
کس مسلمان حض افضل من سلم المسلمون من لسانه و یده اگر حدیث تر فکر لوس مسن چشمن یی گاش مگر اچھن فکر تار اس گئی نشستم گپتم تو برخاستم فرموک تھوک مسلمان کھسیت مسلمان افضل مسلمان یم سند زی سی یم سند ات سی بیس مسلمان سلامتی آس میلن آز دمو زی کن نظر کا مجلس شاہ یتھس نی سن بی سن غبت کا مجلس شاہ کھا مجلس چھ یتھس نگل کھان کلچن دہ بس کھان پن چون پن مگر چھکاون وپرن چھکاون وپرن دہ بس مول تہ خوش ہمسائے ہوت گھنے خو نہ ہے کور خراب نہ نیچو خراب فرموک بڑو سود خارو منچ اگر نو ہوت چھک سود کھان جموں کشمیر بینکس کالچن چھک بڑن سود کھارن من پن پان کرن پیش کیاز بی سندس عزت چھک ٹھیس بی سند عزت چھک تخت و تہراج کرن ون اگر ابزور آس زان سہ کس گو یت ون مے سود کھار ون اگر ابزور آس زان صحیح مسلم حدیث کفا بالمرء کذبا کافی ابزور آسن خاطر ثبوت حدیث بوزن خاطر سن اسلاف کران رتک سفر بہ ون ٹھے اکسی مجلس من شہ حدیث ست حدیث مگر پت تھزی یاد مے تہ میلی ثواب ژے تہ میلی ثواب تم اکہ رتک سفر کران اکھ حدیث بوزن خاطر ٹھے آز کنل ون جامع ہنفیس اندر مولوی صاحب جمعہ دہ سہ ہفتس کران تیاری ٹھیس دونی دہی بج مسجد مز پتس منت تھوان دپان اگر زمینٹ گیس علاو مولوی صاحب زمینٹ گئی علاو دونی دہی ین وول ون زمینٹ گئی علاو سلف اکھ حدیث بوزن خاطر کت گھن مدینہ پہ شام اکھ رت لگان یور اکھ رت لگان دور بوزن چھو پتہ کیا بوزن یتھ حدیثس سند کرن حاصل من ستر مسلم ستر اللہ له فی الدنیا والآخرہ بس یہ ہن بودن یہ حدیث تک ٹھے پزے بوزمت از زبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرماخ کافی ابزور آسن خاطر ان یحدث بکل ما سمع ذ کرک سب پرت کان کات فارورڈ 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 یت سبودک آج فارورڈ کرن سہل اک فارورڈ میسج کرنے سے لچھن تام واتن کرورن تام واتن یت سے کرورن مز کور ذلیل تحقیق کرنے بغیر سورہ حجرات پڑھمت آسک مے ون اوے اگر قرآن مجید مضبوطی سان روٹمت آسے ذلیل گچھاو نا کھار گچھاو نا اس ما روٹ اس کیا روٹ رباب اس کیا روٹ کباب اس کیا روٹ شباب الفاظ تھزی یاد اس رٹ رباب کباب تو شباب کاش اس رٹمت آسے یا ایہا الذین آمنو ان جاکم فاسقم بنبئن فتبینوا ان تصیبوا قوما بجہالت فتصبحوا علی ما فعلتم نادمین اے تمو یمو ایمان چونمت یل تہ نش واتی فاسک سنز کت آج ساروی کھت بوڑ فاسک یہ چھا چھا نسا تائید کریو چھا یل یم تھو واتی مشتاق احمد ویرین کھو یوتا مثال کے طور پر میں ناز کھمت یہ تز یہ اتی تھو ویل لگت مثال ہس امیش سویزر لینڈ اس اندر اکاؤنٹ امیش واتن ڈالر کیا چھ واتن ریال مکلے من کیا چھ واتن ڈالر یکدم کر چھ فارورڈ دپن آز واتس اکھ لچھ ڈالر اکھ لچھ ڈالر آج کرن یہ
پگہ کورن بے نہ بیاخ مسلمان ون دتم پن ام موجوب پانس ہیک برداشت تہ کر بیس ما گژھ برداشت اوے ونم پن یت نو تہ خیال آس کی ون زن ون چون خبر چما گچھی حد تک اوے ونم پن یم سن کوڑ کر یم سن نچی کر کنل ونس من گو یہ چن گڈس من گو یہ بانڈر پورس من گو یہ تجوارس من گو یہ کرن گامس من گو یہ ایک دم کور فارورڈ فرموک اگر تھی اپزور پرزن سہ گو یہ یم نا تحقیقہ وحقیقہ کور کیان تو پکنون بروٹ پکنون بروٹ دپن دپن کم دب دپن کم دب دپن یہ دپن یہ تر ونیک تام ژدہ شیت تو پانتجی ہجری مز تہ فکر دپن حض یہ کورک دپن حض یہ ونک فرموک یہ گو بوڑ اپزور ام واتن بی سندس عزت ٹھیس ون یہ مال کھو کنس ہند چونٹ پیٹنی ان باغ مز شراب چھوان زار گندان چونٹ نی نی ور اد کت نین نا شام سکھ تج کھان ات ڈوڑ ہت خرچ موبائل رتس ریچارج کرنا ساڑ شی ہت سات ہت زین کہین میٹرک پاس چھن کورمت میٹرک پاس چھن کورمت گواس چھ واتن دروازس ون کرا بہ مزور مزور کرا امس بہارس کن وچے نبرمس کن وچے ٹھٹر تہ ہوئی سردی ٹھٹر تو ہی سردی میں بیچ کنل ون سڑک پہ بیٹھ کے اپنا روزہ اور اپنی روٹی کا بندوبست کرتا ہے اپنی روٹی روزی کا انتظام کرتا ہے ٹھٹرتی ہوئی سردی میں ہم بیکار ہے ہم کمزور ہے ون کیا کرن نظر تاون کم کر برائی چونٹن ام تھائی جمن یوت رات کت لاگوس گکان چور گپن چور اتروس گاڑ سیر سو بزرگ گاڑ سیر تم گھر ول یت میڈیا پہ کرہ نماز وس پی تم ودان اس غربتس اندر اردہ تیر کن کنوہ تیر کمت یہ سرمائے لب چٹم کیا چٹم لب کنوہ نمت صبح آت پہ موبائل چلان زن یہ پرائم منسٹر زن یہ چیف منسٹر تت پہ موبائل مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ویل لکل ہمزت ون چھس بہ وائلس کرن شرح مکلن کی کن سات کروس بی انشاء اللہ ون کور میں اکسی لفظس وائل وال کم سن خاطر اس ہندس عزت پت لگس ہندس مالس یم مال نیو سوال کور محمد رسول اللہ مسلم شریف ایک الفاظ ان مت میں تہ برہ کن پنچ شت اکشیت نمبر حدیث مسلم شریف اندر راوی ابو حریرہ رضی اللہ تعالی سوال کوروک اتدرون مل مفلس مے ونیو غریب کس گو صحابو کس گو غریب فرموک المفلس فینا من لا درہم لہو ولا متا غریب گو اس من سو یمس نہ دینار یمس نہ دنیائی پراپرٹی یمس نہ دنیائی یہ چھ نا جواب اگر مت پرس کان غریب کس گو بہ کیا ونس یمس نہ روپے یمس نہ مکان یمس نہ دنیائی پراپرٹی یمس نہ دنیائی ساز و سامان یہ گو تمو دیت جواب صحیح مگر فرموک نا نا ان المفلس من امتی شریعتی لحاظ کس گو غریب پت پاڑ من بسن پت مزور پت اتن ہٹ کھت مت پون و گمت مزور کرن کرن یہ گو نا غریب وچ غریب کس گو ان المفلس من امتی یاتی یوم القیامت بصلاۃ و صیام و زکاۃ میانی امت غریب گو سو اس قیامت دوئی نماز ہت قیامت دوئی روزہ ہت قیامت دوئی زکات ہت
ترے پلر اسلامک قیام از دوئی نماز ہے قیام از دوئی سیام ہے قیام از دوئی زکات ہے مگر ویاتی قد شتم ہادا یپر گ شخصا کھڑا امس نماز اس پرچک میان بدل عرش والا یہ نماز یہ رکاؤن یہ روزاری رکاؤن یہ زکات ادا کرن وول یہ رکاؤن ویاتی قد شتم ہادا پروردگار امس پرچک میں کیا کریاو میں مےٚ کٔرٕتھ ہنٛگ منٛگ لیکھ کیٛاہ کٔرتھم أمۍ چھے مےٚ لیکھ ژٲرمٕژ بایاس کنیلوَن واز پرنہِ بایاس کنیلوَن تبلیغ دِنہِ بایاس ویٖر تبلیغ دِنہِ بہٕ گٔیاس ویٖر پٔژھلٲزی بہٕ گٔیاس پھلٲنۍ گامَس اَندَر أمِس ییٚلہِ مےٚ کُن پیٚیہِ نظر آ حسدَن ووٚنمُت تیُتھ نال بوٚگزَن ووٚنمُت تیُتھ نال کیٖنَن ووٚنمُت تیُتھ نال یہِ چھُ مےٚ ہنٛگ منٛگ نِوان لیکھ کٔرِتھ عرشہِ والیا آیی یِم وۄنۍ وَنہٕ ہا ییٚتہِ تہِ کِتھ پٲٹھۍ چھِ وَنان مگر مسجِد منٛز چھُس نَتہٕ وَنہٕ ہا ہیٚچھناونہٕ خٲطرٕ آیی وَنہِ یِم پَتہٕ کیٛاہ چھِ وَنان اللہ تعالیٰ یہِ چھُ بہتر ہنٛگ منٛگے نِمٕژ لیکھا کٔڑِتھ گوٚو اَکھ وَقَذَفَ فَهَادَا وایِل وول حظ ہنٛگ منٛگے تۄہمَت لَگٲمٕژ ہنٛگ منٛگے اِلزام لَگومُت وَقَلَمَالَہَادَا پروردگارا نماز اس پرچک پروردگارا روزدار اس پرچک پروردگارا زکات دن والس پرچک أمۍ چھُ میون مال کھیوٚمُت وَصَفَكَ دَمَ هَذَا أمۍ چھُ میون خوٗن کوٚرمُت ہنٛگ منٛگے چھِنَس مورمُت ما چھُ یِوان بوزنہٕ ییٚلہِ نہ ہُہ آسہِ کَم چیٖل آسہِ ییٚلہِ نہ طاقت آسہِ یہِ نیرِ اَسہِ نٮ۪بر یہِ نیرِ اَسہِ نٮ۪بر خوٗنا کوٚرمُت بیٚیہِ سُنٛد چوبا دِتمٕتۍ بیٚیِس مالا نیُمُت ژوٗرِ بیٚیِس تۄہمَت لگٲمٕژ بیٚیِس لیکھا ژٲرمٕژ بیٚیِس وزر بہادا طاقت اوسُس تہٕ چوب دِتمٕتۍ کَمچہِ چلٲومُت کیٛاہ چلٲومُت کَمچہِ چلٲومُت چوب دِتمٕتۍ کَمچہِ چلٲومُت پروردگارا پرٛژھُس دوٚپُس ہے نٮ۪ماز اوسُکھ پَران چوب کیٛازِ دِتِتھ أمِس کِن ژےٚ اوسُے پَنٕنہِ نَرِ ہُنٛد گٔمنٛڈ کِن ژےٚ اوسُے پَنٕنہِ طاقتہٕ گٔمنٛڈ کِن ژےٚ اوسُے پَنٕنہِ اَفسَرنہِ ہُنٛد گٔمنٛڈ کِن ژےٚ اوسُے پَنٕنہِ فوجُک گٔمنٛڈ وَزَرَ بَہادا گٔے دعوے دار کھڑا وۄنۍ فیوٗتا ہادا مِن حسناتِ أمِس لیکھ چھَم ژٲرمٕژ دِیِو أمِس نیکی أمِس چوب چھِنہٕ دِتمٕتۍ دِیِو أمِس نیکی أمِس خوٗن چھُن کوٚرمُت دِیِو أمِس نیکی أمِس تۄہمَت چھَن لَگٲمٕژ دِیِو أمِس نیکی مگر وَ ہادا مِن حسناتِہِ ییٚمِس تہِ دِژَکھ ییٚمِس تہِ دِژَکھ ییٚمِس تہِ دِژَکھ ییٚلہِ نیکی بغر آیَکھ نیکی مۄکلے مگر دعوے دار مۄکلے نہٕ نیکی مۄکلے حسنات مۄکلے نٮ۪ماز مۄکلے زکات مۄکلیو روزٕ مۄکلے مگر یِمن أمۍ چوب دِتمٕتۍ یِم أمۍ زد کوپ کٔرمٕتۍ یِمن أمۍ لیکھٕ ژارمٕژ یِمن أمۍ مال کھیوٚمُت فَإِن فَنِیَت حَسَنَاتُ قَبْلَ أَن یُقْضَى مَا عَلَیْہِ یِم دعوے دار چھِ وٕنۍ بیٚتٕے یِم چھِ کھڑا پروردِگارا اَسہِ نَے میوٗل کِہیٖنۍ پروردِگارا اَسہِ نَے میوٗل کِہیٖنۍ فرماوان اُخِذَ مِن خَطَایَاہُم فَطُرِحَتْ عَلَیْہِ یورے مۄکلییَس نٮ۪ماز روزٕ تہٕ زکات مۄکلیوس رۄب فرمایہِ فرشتن أنِو یِمن دعوے دارن ہِنٛدۍ گۄناہ تہٕ چڑٲیِو أمِس پٮ۪ٹھ کٔمِس پٮ۪ٹھ نٮ۪مٲزِس پٮ۪ٹھ کٔمِس پٮ۪ٹھ حظ نٮ۪مازِ گُزارَس پٮ۪ٹھ روزدارَس پٮ۪ٹھ زکات دِنہٕ وٲلِس پٮ۪ٹھ اَمہِ پَتہٕ سُمَت تُرِہا فِنار لُکھ نِموکھ پیدٔلۍ جہنَمَس مگر یہِ نِمہون بٕتھِ کھکھرِ جہنَمَس لُکھ نِمہوکھ پیدٔلۍ عام قدمو جہنَمَس مگر یُتھ ہیوٗ نٮ۪مٲزۍ یُتھ ہیوٗ روزدار یُتھ ہیوٗ زکات دِنہٕ وول نِمہون بٕتھِ کھکھرِ جہنَمَس اَوَے ووٚن مولوی صٲبَن دوٚپُن گَنجہِ حِکمت یِم حدیٖثے مُصطفیٰ
اہل دینن سارنی ات من شفا. اگر فکر تر لوس مچن چشمنی گاش اگر یم حدیث فکر پتہ ژاروا کٲنسہِ لیکھ پتہٕ دِموا کٲنسہِ چوک پتہٕ کھیٚموا کٲنسہِ ہُنٛد مال پتہٕ نِموا باغہٕ منٛز ژوٗنٛٹھۍ پیٖٹ ژوٗرِ پتہٕ نِموا کٲنسہِ ہٕنٛز گاو ژوٗرِ پتہٕ نِموا کٲنسہِ ہُنٛد کٹھ ژوٗرِ. اگر یہِ فِکرِ ترِ گنجے حکمت یِم حدیثے مُصطفیٰ اہل دیٖنن سارنٕے أتھۍ منٛز شِفا. نماز ہیٚژن واتٕنۍ بہٕ کَرٕ مۄختصر ژیر ما گوٚوُ تۄہہِ مۄختصر کَرٕ بہٕ اگر کینٛہہ مِنَٹ گژھن معاف کٔرزیو آز. خبر زندگی پوشا نہ پوشا دوٚیمہِ لَٹہِ یا آز آو شیٚیہِ وٕہٕرۍ موقعہٕ پَتہ چھا حالات کُکُن کھٮ۪ن کَروٹ کَر یی پَتہٕ دُبارٕ موقعہٕ. اسلیے تھٲیزیو تھوڑا پَننہِ جایہِ صبر و تحمُل تھٲیوا کِنہٕ مۄکلاو أتھۍ سۭتۍ. فرماوان گنجے حکمت یِم حدیثے مُصطفیٰ اہل دیٖنن سارنٕے أتھۍ منٛز شِفا. یِم حدیٖث بوزنہٕ پَتہٕ چھُم تَمنا یے جِگر لیلو نہار خوابہٕ منٛز وٕچھِ ہن رسوٗلے کِردگار. رۄبا یہِ کَر ییٚمہِ جمٲژ سٕنٛدِ اَکھٕ قبوٗل وَنَن وٲلۍ سٕنٛدِ اَکھٕ قبوٗل بوزَن والٮ۪ن ہٕنٛدِ اَکھٕ قبوٗل سانٮ۪ن والِدینَن ہٕنٛدِ اَکھٕ قبوٗل. وٕچھَن نا خوابہٕ منٛدٕے گاہے سُہ سَروَر. مگر ییٚتھَس چھُس وَنان چھُم تَمنا یے جِگر لیلو نہار خوابہٕ منٛز وٕچھِ ہن رسوٗلے کِردگار. ناتُک انداز چھُ وَنان شاید چھُس رۄبَن کوٚرمُت دُعا قبوٗل. دَپان چھُس گَرٕ وٕچھَن یَکہٕ بار اَنہٕ بہرے کَرَم سَرورے مُلکو عرب شاہِ عجم. گَرٕ وٕچھَن یَکہٕ بار اَنہٕ بہرے کَرَم سَرورے مُلکو عرب شاہِ عجم. یورٕ کیٛاہ وَنہِ کیٚنٛہہ تَمنا درٛامنا بیٚیہِ لولام کیٚنٛہہ تَمنا درٛامنا بیٚیہِ لولام یا الٰہی رحمت کی آثار ہا ویل لکل حمزۃ اللمزۃ. یہِ وول چھُ تٔمِس یُس حمدا کَرَن وول لُمدا کَرَن وول. حاضِ کلمت الوعید وال چھُ کلمے وعید یتھ منٛز تمبہ ہتا ہلاکہ گژھکھ ہتا تباہ گژھکھ ہتا بربادہ گژھکھ. کیازِ حمزہ حمزہ گوٚو یہ مزو فی وجہی. أڑۍ بے غٲرت چھِ تِتھۍ آسان تِم چھِ برونٛٹھ کَنۍ کٲنٛسہِ ہِنٛدِس عزتَس نَس نہناوان مجلِس منٛز. یہِ گوٚو ہُتھ یہِ گوٚو یُتھ. پَتہٕ چھِ وَنان دَپان چھِ أسۍ چھِنا بٕتھِ بغٲرٕے أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو. پَتہٕ کیٛاہ وَنان أسۍ چھِ بٕتھِ بغٲرٕے أسۍ چھِنہٕ مانان ٹیٖرِو پیٖرِو أسۍ چھِ برونٛٹھ کَنی وَنان. یُس یہِ وَنان آسہِ یہِ گوٚو ساروی کھۄتہٕ بے اَدب. کیٛاہ گوٚو ساروی کھۄتہٕ بے اَدب. بہٕ چھِ نہ حظ برونٛٹھ کَنے وَنان بہٕ چھِ نہٕ مانان یہِ نہ چھِ بہٕ عٲلمی مانان نہ چھِ بہٕ مولوی مانان نہ چھِ بہٕ زیُٹھٕے مانان نہ چھُسے بہٕ اَفسرٕے مانان نہ چھُسے بہٕ خۄجے مانان نہ حظ بہٕ چھُسے برونٛٹھ کَنہِ. یہِ چھُ بٔری مجلِس منٛز أمِس اَتھ چھِ وَنان روٗ در روٗ روٗ در. یہِ چھُ برونٛٹھ کَنے کٲنٛسہِ عزتَس تاجی نہناوان عزتَس تختہٕ تہراج کَران. فرمو یہ مِدو فی وجہی یُس لُکَن ہٕنٛدِ حٲضری منٛز بیٚیہِ سٕنٛدِس عزتَس چھُ گِنٛدان مجلِس منٛز کٲنٛسہِ کھٔجل خار چھُنا آسان. بہٕ کَتہِ چھُس روزان ویٖرِ کَتہِ چھُس روزان چھُس نہ روزان. تُہۍ سٲری زٲنۍ ہُن عبدُل غنی ویٖری تٔمِس اوس دُکان سُہ دُکان اوس کَپرو دُکان اوسا مےٚ چھُ یاد تَپٲری اوس اَسہِ گرٛٹہٕ وٕنہِ تہِ چھُ سُہ مگر وۄنۍ چھِ کَم پَہمَتھ تور گژھان کیٛازِ وۄنۍ چھُنہٕ سوٚت ووت کھٮ۪وان وۄنۍ چھِنہ ژوٚٹٕے کھٮ۪وان زیادٕ پَہمَتھ نٔے چھِ کھٮ۪وان زیادٕ پَہمَتھ ژوٚٹٕے. یِم جان چھُ باسان سوٚت اگر کھیوٚو یہِ گوٚو ماڈٲرنِزمَس خلاف.
یہ گو سولیزیشن خلاف سوت کھن مگر تم وت پکن ول تم سوسائٹی مز نفر بہت یمو چشمو وچان لکچارس مت مردا دم پہ کنل ونس مز بہت دکان پہ مردا دم یتھے پہ بہت ات ویر تمس ونانب حب دس دکانس پہ یہ آس گرٹس پہ نیران یم سان ماج تو کور پی ہت ست پشن خاطر پی پشن خاطر یل نیران اتن حاض صب اتن محمد سلطان اتن عبدالرحمان اتن باقی مرد آدم یمن پکن تگان یمن پکن یوت تام حاض صب نیر دکان پہ یوت تابن تو زٹ نیر دکان پہ گرٹس پہ بوڑن گھنس از شرافت از موجود اس فرمو رسول اکرم سسلم فرمو ایاکم ایاکم المجلس فی الترک بسو منع کرن سڑکن پہ ازو نہان سڑکن پہ ازو نہان بہن چھنا اما ون سڑکن پہ کیا منع بہنس عرض کورک یا رسول اللہ صلی اللہ علیہ وسلم اس چار سڑکن پہ بہن گفتگو کر مسل ڈسکس کرتے سڑکہ پہ ایکوریٹ کریکٹڈ سٹریٹ فارورڈ سن پہ بروٹ کن ون کت تو پتہ کن ون بیا کت السلام علیکم ورحمۃ اللہ وچ اس کم چیزن کر ذلیل تو خار السلام علیکم ورحمۃ اللہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ نالمو تورن یقن درو دس یہ کتنے جال ساز یور یہ کتنے جال ساز یور اہن ٹھے کورت وی السلام علیکم ورحمۃ اللہ ٹھیک نالمو تورت دپان نالمو کر یہ گئی فارملٹی یہ گئی فارملٹی فرمو سڑکن پہ بہو فرمو اس چار سڑکن پہ بہن پن و معاملہ ڈسکس کر رسول اللہ سسلم فرموک یل ون بہو فاتو حق تریکہ تیل ول زو پنن یمن سڑکن ہند حق نخ یمن سڑکن ہند حق چھ کیا فرمو غز البصر حدیث ازو سنن یہ کرہن مان وس دون اطمینان اگیا دلس یہ کرہن مان وس دون اطمینان حدیث فرما غز البصر وکف العزا وامر بالمعروف ونہا عن المنکر یہ تروم ذہنس مز ربن فرما سڑکہ پکن ول ساری بے شرم آسن کی ماج تم کی مل تم کی بزرگ تم یمن دہن تھی پکن تگان تم ماج موجود تم بزرگ موجود تم نوجوان یمو چشمو تم نوجوان وچمت امس اخ بغیرتھ مجلس مز وکر نہنا یہ وچن شریف یہ وچن شریف امس وکر نہنا فرموک وال تمس ہندس عزت نہنائے ہندس عزت اچھال ہند عزت تباہ تو برباد کرس بروٹ کن مجلس مز دہن تھی امس وکر نہنائے ویل لکل حمزۃ ہمزا گو اس مجلس مز لمزا گو من خلفہ بکر ست یہ مائک تہ ون ثر ون چھوپ مائک تہ ون ثر ون کی انورٹر کمزور پہمت ہمزا ہمزا گو مجلس مز لمزا گو من خلفہ پت کن نہنائے کس ہند عزت فرمو محمد رسول اللہ فرموک دعا کرن قبول پروردگار یاد تھوزو یہ لگو بکار فرموک اگر جلد یچن مینس حقس مز گھ دعا کرن قبول پروردگار فرموک تیل ازو بائی سن خاطر پت کن کرن دعا کم سن خاطر سہ گھس نا بروٹ کن آسن پت کن ازو بائی سن خاطر دعا کرن یت سہ دعا کرک بائی سن خاطر پت کن سہ کر جلد قبول ذات پاک حضرت اللہ ہت از مے کیا فائدہ بائی سن خاطر کر دعا مے چھ تیوت حسد آز
یہ اس نا سو اک یہ حکایت البتہ یہ لگ بکار تو یہ اصلاحی پروگرام اوے چھس یم نقطہ ون نت ون یم نقطہ کی یہ اس نا اک دعا منگن پروردگار مے کر یاری امس اور یون آواز چ اک یاری چانس بوئز ز یاری چانس ہمسایا ز یاری ربا مے دی گاو چانس بوئز ز گاو ربا مے دی باغ چانس بوئز چانس ہمسایا ز باغ مگر امس تیت حسد یت پہ اہ ونکس ام مونگ اک دہ دعا دس پروردگارا تس کوٹس نک اچھ ہمسائس نشوئی اچھ تم اسو گوبر یہ ہسنے کا مکان مسجد یہ مسجد مسجد من ہمسائس نک دشوئی اچھ مے کوٹس نچھ حسد اس ونوا بھائی سند رت آج حالت یت کنل ون پہ ویر سوزن شیش ویر پہ کنل ون سوزن شیش حالت یت بس ویر اڑس مز ون کنل ون کس مسلمانس مے کنل ون شیش سوزن سجاد احمدس اسم شیش سوزن فیاض صبس اسم شیش سوزن عبدالرحمن اسم شیش سوزن مے پلان محمد مقبول شیش سوزن مگر مے ون تو کت کر تمس ست یہ اصن یت ان نقطن پہ تیو تین تم ذہن فکر بالغ ذہن آم کم ذہن آالغ ذہن مے محمد مقبول شیش سوزن کنل ون ٹھیک کت تمس سر گڑے شہ ذہنس اندر سن ہمسائی گی آج صحیح سن برادری آج صحیح بس وکر نہنا پنس ہمسائس بس وکر نہنا پنس بائس بروٹ کن تن ذلیل کر پت کن تن ذلیل کر اخ معنی گو یہ بیا معنی گو ہمزن لمزن یاد تھو درس قرآن ہمزن لمزن ہمزن گو اس اچھو سیت اس اتھو سیت اشار کرت بیس عزت ٹھیس واتن آوی ہسا یت پٹ آوی ہسا ہو کیسا ہو ام سی متعلق اس سی ون چھ بڑ ذلیل نعوذ باللہ چھ بڑ کمین نعوذ باللہ چھ بڑ خراب یت پٹ انگ جس تھاون ات سد کان ذلیل کرن اچھو سد کان سی متعلق اشارہ ہون کیسا آوی مسجد من چھ اس اچھو سد کی سکھ متعلق اشارہ ہون ہاون چھ کج ہاون مسجد من کیسا آوی اس یہ اچھو ست سندس عزت ٹھیس واتن ویل لکل ہومزا ویل لکل ہومزا بیا کیا گو لمزن اس انسانس زبان سیس وات زبان ست عزت کیا تخت تحراج کر فرموک ات ست کرو اقتدام یم گئی ز الذی جمع مال وعدد ولا سن تمس یم مال کر جمع ات چھ مالن کیا چھ یہ نکرہ یہ تنوین یہ تحقیر خاطر رب چھ دپان ولا سن تمس یم مال کر جمع وعددہ بیہ تھون یہ گنزرائت بیہ کیا تھون یہ اشارت للحرس اشارت للحرس لالچی بنو یعنی مال کرن جمع مختلف وتو نرود حلال تمیز نرود حرام تمیز نہ عشر نہ زکات نہ رب سد حق نہ درسگاہ نہ مسجد نہ بیت المال الذی جمع مالا وعددہ یہ مال کر جمع مگر رب چھ دپان مالن اخ مال تحقیر خاطر حتی کوتا کرک جمع اخ مال کر جمع وعددہ ام پت چھ کالچن یوان گرا اخ اخ بدر چھ کھولن پت چھس منی کرن کرم جمع کرم جمع بس خوش قسمت بس خوش قسمت وعدد دہائی گزرا دہائی پن پاس بک چیک کر دہائی پن بینک بیلنس چیک کر اشارت الی العمل یہ حمزہ سے اشارت الی العمل اتھ اشارہ ام سنزی
لالچہ ہند یہ کوتا لالچی بنو یپر مسکین منڈ محتاج یپر درسگاہ یپر جمعیت اہل حدیث تحصیل ویجبیرس انشاء اللہ ہاسپٹل کھولن ویجبیرس اندر کھولوا کھولوا یمو کنل ونس دپوس ہے ہسپتال کھولن مدد کرو کروا انشاء اللہ مگر تیت الزی جمع معلوم وعدد يحسب ان ماله اقلد اس کا گمان ہے کہ یہ مال مجھے ہمیشہ کے لیے زندہ رکھے گا لیکن ایسا ممکن ہی نہیں ہے. قارون کی طرف دیکھو, حامان کی طرف دیکھو, نمرود کی طرف دیکھو, اور اس وقت جو دنیا میں سب سے بڑے سرمایہ دار ہے ان کی طرف دیکھو. سرمایہ دار کو بھی مرنا ہے, مالدار کو بھی مرنا ہے. مال اسد تھو آخرت کرتھ آباد, زیو اسد کرو آخرت آباد, ات اسد کرو آخرت آباد. یہ یمی سورہ مبارکک لب لباب تاکہ تو کرو بہ کرو پنس پانس احتساب. نہ نہ انشاءاللہ بے ساتھ کرو وہ امی لحاظ کہ ونکنس ووت وقت گو اختتام. ربس منگو پروردگار دین بوزن پت عملی ہن توفیق, سانن کبیر و صغیر گنہن کرن مغفرت, سانن عابن کرن پردہ پوشی, سانی ہم تہ غم کرن دور, سانی پریشانی کرن دور.